أسۍ حظ کھٔتۍ اَکہِ ؤری سُلے اپریلَس منٛزٕے ٹھیٖک وٲتۍ یوٚتھٕے بۄن یِتھٕے پٲٹھۍ چھُ تاپھ مگر گاسہٕ کوٗتاہ گاسہٕ چھُ یوٗت یوٗت یِمَن یورٕ زَبردست گَریو کھیوٚو گاسہٕ یِم بیٚٹھ یِم اوٚبرٕ لانٛگ کھٔژ اوٚبرٕ لانٛگہِ سۭتی تہٕ لوگُن روٗد أتھۍ سۭتۍ لوگُن ڈونٛٹھ ڈونٛٹھ گوٚو سِٹاٹ تہٕ أتھۍ سۭتۍ گوٚو شیٖن سِٹاٹ ٹھیٖک شیٖن چھُ سَمان یِمَن کۄٹھٮ۪ن تانۍ کالُک تانۍ یوٚتانۍ شۄنٛگَن وقت چھُ واتان ٹھیٖک اَسہِ ہَسا کٔر کٲمہ تہٕ یِم بیٖٹھۍ بارٕنۍ بۄن أکِس کوٹھَس تہٕ بہٕ بیوٗٹھُس بیٚکِس کوٹھَس اَتہِ اوس بوٚڑ کوٹھ اَکھ بیوٗٹھُس بہٕ تٔتھۍ تَنہٕ تہِ گٔے واریاہ ؤری لگ بگ خبر کۭتیاہ ؤری آسن گٔمٕتۍ تَمہِ دۄہ اوسُس بہٕ لۄکُٹ بَس پَتہٕ کٔر کٲمہ تہٕ اَما وۄنۍ چھُس بہٕ أتھی تہٕ تیٖرۍ بٔرۍ کوٹھَن منٛز مےٚ گوٚو وَرم مےٚ دوٚپ یِم تیٖرۍ مَرن خبر کۭتیاہ ییٚتہِ بہٕ بیوٗٹھُس أتھی راتَس جِنابِ محترم رٔٹِم کانٛگٕر چھَم تَبٕر چھَم أتھی بیٚیہِ چھُم بیٛاکھ بوے یہِ شۄنٛگ پٮ۪ٹھ چھُ بٲرِش وَسان أتھۍ کوٹھَس منٛز تہِ وُژھ وَسان تہٕ یہِ تہِ چھُ أتھی بِہِتھ مےٚ کٔر کٲم بہٕ تورُس اَپور پَنُن چھُس أتھی بِہِتھ اَما اَتہِ گوٚو پہرا گوٚو تہٕ اَتہِ گوٚو چھِرا پٲدٕ بہٕ ووٚتھُس تھوٚد مےٚ دوٚپ خبر یہِ چھِر کَپٲرۍ درٛاو اَتھ چھَنہٕ مےٚ باتھٕے تھٲومٕژ ژَلنَس تہٕ یہِ گوٚو غٲبٕے بیٚیہِ گٲنٛٹہ گوٚو تہٕ اَتہِ آیہِ کِرٛہِنۍ لٔو کِرٛہِنۍ لٔو ییٚلہِ آیہِ تہٕ بہٕ لاریوس أمِس مےٚ تُج تَبٕر کانٛگٕر اَتھَس کٮ۪تھ تہٕ یہِ ژٔج کوٹھٕ پٔتۍ کوٹھ پٔتۍ ییٚلہِ ژٔج بہٕ کھوٚتُس یِتھٕے پٲٹھۍ کوٹھَس پٮ۪ٹھ تہٕ اَتہِ گٔے رٲیلَس سُمَتھ بٕلاے کھڑا زیٖٹھ یہِ چھُ حملہٕ کران بہٕ چھُس چھکان نار چھکان نار یوٚتانۍ نارٕ کانٛگٕر تہِ مۄکلے یہِ اَتھ یَتھ اَتھَس تہِ ووٚتھ مُسلہٕ اَتھَس گوٚو ختم بَس پھِر مےٚ تَبٕر تہٕ بَس بہٕ چھُس کرٛٮ۪کہٕ اَتہِ کُس بوجھ خۄدہٕے یوت تہٕ بیٚیہِ چھِ اَسہِ زٕ ترٛےٚ نَفر بَس کٔر کٲمہ تہٕ اَتہِ گٔے بَلاے تانۍ بوٗز یِمو بۄن مےٚ اوس ماما اکھ سُہ گُزریو تٔمِس کٔرِنۍ اللہ تعالیٰ مۄکلِتھ تٔمۍ دِژ کٔرِتھ دوٚپمو کیٛاہ دٔلیٖل مےٚ سُہ کیٛاہ تھام بَلاے آیہِ جِنابِ محترم بَس کٔر مےٚ کٲمہ تہٕ چھُس أتھی آیہِ یِم تہِ دِژ نظرا پَزرا تہٕ سۄ گٔے غٲبٕے سۄ گٔے ہُتھ جنٛگلَس منٛز اوٗرۍ اَپور گٔے أسۍ جنٛگلَس منٛز اوٗرۍ سٲج اوٗرۍ تہٕ پَتہٕ آیہِ أسۍ تہٕ جِنابِ محترم بیٖٹھۍ سُہ پٔتۍ وُچھ مےٚ شیٖن کۄٹھٮ۪ن ہیوٚر بَس مےٚ کیٛاہ کھوٚت یِمو مانیو نہٕ کیٚنٛہہ أمۍ دوٚپ أمۍ بٲے مےٚ دوٚپُن أسۍ ترٛاوو یِمن ہانٛگ وانٛگ ٹھٔلِتھ تہٕ پَرواے چھُنہٕ کیٚنٛہہ تہٕ بہٕ کھوٗژُس مےٚ دوٚپُس نہ أسۍ بیٚہمو نہٕ ییٚتہِ کیٚنٛہہ پَتہٕ بہٕ درٛاوُس بہٕ کوٚر مےٚ گَبٮ۪ن ناد برونٛٹھ برونٛٹھ یہِ چھِ کھٔژمٕژ اورے بۄنَے یہِ چھِ کھٔژمٕژ ییٚمہِ جنٛگلہٕ منٛز بٔنمہِ جنٛگلہٕ منٛز کھٔژمٕژ تہٕ سیوٚد کھٔژمٕژ کَدٕلۍ کَدلہٕ کِنۍ آیہِ تہٕ پَتہٕ ٲس برابر سٲدٕر وَرٕنۍ یِژھٕے چھےٚ یِم بَلاے مےٚ چھُ وٕچھمٕژ پانہٕ پَتہٕ مےٚ اَتھ